اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچوں، پیج نمبر 28، لداخ دا لینڈ آف پاسس، لداخ دا لینڈ آف پاسس۔ ویسے چھو تۄہہِ امہِ جایہِ ہُنٛد ناو بوٗزمُت، یہِ اوس جموں کشمیٖرُک اکھ حصہٕ اکھ، مگر ریٖسنٹلی یُس یہِ ایبروگیشن آف آرٹِکل 370 گوٚو، امہِ پتہٕ بنیٛاو یہِ اکھ الگ اکھ حصہٕ اکھ یوٗ ٹی یتھ ونان چھِ، تہٕ یہِ لداخ بنووُکھ یوٗ ٹی۔ أتھی متعلق چھِ آز اَسہِ کَتھ کَرٕنۍ، کَتھ کیٛاہ چھِ کَرٕنۍ، أتھی متعلق چھِ یہِ سون أزیُک سبق، ٹھیٖک چھا؟ ویل چِلڈرٛن، ہیو یوٗ ہٲرڈ آف لداخ؟ دَپان پیارے بَچو، کیٛاہ تۄہہِ چھُوا بوٗزمُت لداخس متعلق؟ اِٹ اِز اِن دَ سٹیٹ آف جے اینٛڈ کے، یہِ ہسا چھُ جموں کشمیٖر سٹیٹس منٛز، ییٚمہِ مےٚ تۄہہِ وۄنۍ ووٚنمو یہِ اوس جموں کشمیٖر سٹیٹُک اکھ حصہٕ اکھ، پتہٕ بنووُکھ یوٗ ٹی۔ لیٹ اس ریٖڈ اباؤٹ دِس بیوٗٹِفُل پٕلیس، دَپان چلو أسۍ ہسا پَرو اَتھ خوٗبصوٗرت جایہِ مُتعلِق۔ اِٹ اِز ایمنٛگ دَ موسٹ بیوٗٹِفُل پٕلیس اِن دَ وٲلڈ، وِچ میکٕس اِٹ پاپُلر ٹیوٗرِسٹ سٕپاٹ۔ دَپان یہِ ہسا چھُ دُنیاہَس منٛز مشہوٗر، خوٗبصوٗرت جایَن منٛز مشہوٗر، دُنیاہَس منٛز، نہ کہِ جموں کشمیٖرسٕے منٛز بلکہِ پوٗرٕ دُنیاہَس منٛز چھِ لداخ پنٛنہِ خوٗبصوٗرتی موٗجوٗب مشہوٗر، یَتھ یُس اَتھ ٹیوٗرِسٹ سٕپاٹ بَناوان چھِ، تہٕ یُس سٲلٲنی ہُنٛد مرکز اَتھ بَناوان چھِ۔ اِٹ اِز سُچویٹِڈ ایٹ 3513 میٖٹٲرٕس ایبو سی لٮ۪وَل، دَپان یہِ ہسا چھُ کوٗتاہ تھوٚد، 3513 میٖٹر، کَتہِ پٮ۪ٹھ؟ سَتَہ سَمنٛدر پٮ۪ٹھ۔ لداخ ہیز 4 ماوُنٹین رینجِز، دَپان اَتھ لداخس ہسا چھِ 4 بٔڑۍ بار پہاڑی سِلسِلہٕ۔ گۄڈنیُک چھُ تَتھ گرٛیٹ ہِمالین، گوٚو اَکہِ سایڈٕ چھِ یہِ ہِمالیا سۭتۍ تَتھ زَنسکار، بیٛاکھ سایڈٕ چھِ اَتھ پہاڑ زَنسکار پہاڑ، دَ لداخ، بیٚیہِ چھُس لداخُک پہاڑ، اینٛڈ دَ کوراکرم پاسِنٛگ تھرٛوٗ اِٹ۔ دَپان بیٚیہِ ہسا چھُس بیٚکہِ سایڈٕ کوراکرم پاس، یعنی بیٚکہِ سایڈٕ چھُس پہاڑ کوراکرم پہاڑ۔ دِیَر ہایٹ ویریٖز بِٹویٖن 2500 میٖٹٲرٕس ٹُو 7500 میٖٹٲرٕس، دَپان یِہٕنٛز ہایٹ چھِ ویری گژھان 500 میٖٹر پٮ۪ٹھ 7500 میٖٹر تام۔ دَ ہایسٹ ماوُنٹین اِن لداخ اِز ساسِر ماوُنٹین، وِچ اِز 7023 میٖٹٲرٕس ہاے، دَپان ساروِیو منٛز تھوٚد پہاڑ چھُ اَتہِ ساسِر ماوُنٹین، یہِ ساسِر پہاڑ یُس 7030 میٖٹر تھوٚد چھُ۔ دَ ویلی آف لداخ سایٹٕس اِن دَ لیپ آف ہاے سنو کیپٕڈ ماوُنٹینٕز، دَپان یُس یہِ لداخ ویلی چھِ، یہِ ہسا چھِ پہاڑَن اَتھ أنٛدۍ پہاڑ، تھٔدۍ پہاڑ، یِم برف، یِم شیٖنٕے شیٖن آسان چھِ۔ دَ وٲلڈٕز لارجسٹ گٕلیشِیَر کالڈ سِیَچِن ایڈٕس ٹُو دَ بیوٗٹی آف دِس اَمیزِنٛگ لینٛڈ، دَپان دُنیاہُک بوٚڑ بار اَکھ گٕلیشِیَر اَکھ چھُ، یَتھ سِیَچِن گٕلیشِیَر وَنان چھِ، دَپان یہِ ہسا چھُ اَمہِ سۭتۍ اَتھ زیادَے خوٗبصوٗرتی بَڑاوان۔ دَ گٕلیشِیَر اِز 72 کِلوٗمیٖٹٲرٕز لانٛگ، دَپان یُس یہِ سِیَچِن گٕلیشِیَر چھُ، یہِ چھِ 270 کِلوٗمیٖٹَر زیٖٹھ۔ دِس ڈِکریٖزِز ٹٮ۪مپریچَر اِن لداخ، دَپان اَمہِ سۭتۍ ہَسا چھُ اَتہِ گژھان ٹٮ۪مپریچَر ڈاوُن۔ دَ ٹٮ۪مپریچَر اِن درٛاس ڈِپٕس ٹُو 50 ڈِگری سٮ۪لشَس، دَپان یُس ہَسا یہِ اَتہِ ٹٮ۪مپریچَر چھُ، یہِ ہَسا چھُ درٛاسَس منٛز گژھان -50 تہِ۔ تھرٛوٗ اےٚ ماوُنٹین رِجَن، ماوُنٹینَس رِجَن، وَن کین فاینٛڈ مینی روڈٕز بِٹویٖن دَ ماوُنٹینٕز وِچ میکٕس لداخ دَ لینٛڈ آف پاسِس، دَپان یِمو پہاڑو پٮ۪ٹھ چھِ واریاہ واریاہ وَتہٕ، واریاہ واریاہ سڑکہٕ، تہٕ اَتہِ یِمو سڑکو منٛز چھُ سڑکہٕ ییٚلہِ یِم پہاڑو مٔنٛزۍ اَکہِ جایہِ پٮ۪ٹھ بیٚکہِ جایہِ گژھان چھِ، اَتھ چھِ بَناوان لداخَس یہِ لینٛڈ آف پاسِس۔ لیٹ اَس لٲرٕن اٮ۪باوُٹ 2 سٕپیشلِٹیٖز آف لداخ، گُرجَر اینٛڈ مونسٹریٖز، دَپان چلو أسۍ ہَسا پَرو لداخ کِس بارَس منٛز، لداخ کہِ دۄن مشہوٗر چیٖزَن مُتعلِق، اَکھ گوٚو گُرجَر، بیٛاکھ گوٚو مونسٹریٖز، ٹھیٖک چھا؟ صُبحَس وٕچھو أسۍ اَمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن کیٛاہ گژھِ۔ باقٕے وَسلام۔